اَڑیو دوٚپ 29، اَڑیو دوٚپ 30، اَڑیو دوٚپ پھیرٕ اوس گۄڈَے بوز ژٕ۔ اَڑیو دوٚپ 29، اَڑیو دوٚپ 30، اَڑیو دوٚپ پھیرٕ اوس گۄڈَے بوز ژٕ۔ اَڑیو دوٚپ نَیہِ پٮ۪ٹھ دۄہ گٔنٛزراو، یَتھ ووٚتھ واو بدلٕے ہو۔ اَڑیو دوٚپ نَیہِ پٮ۪ٹھ دۄہ گٔنٛزراو، یَتھ ووٚتھ واو بدلٕے ہو۔ شہر گام ژۄپٲرۍ اوس یِہوٚے ٹاو ٹاو، یَتھ ووٚتھ واو بدلٕے ہو۔ تمام وٕچھن وٲلۍ دوس کٔرتن مظفر حسین دلبر سٕنٛدِ طرفہٕ عید مبارک قبول۔ السلام علیکم۔ دوٚپُم، آز ٲس سٲرٕے کٔشیٖر راتس ژٔنٛدرس سۭتۍ، بہٕ تہِ اوسُس ژٔنٛدرس سۭتۍ، لہذا چھُ آز میون موضوع ژٔنٛدٕر۔ توے دوٚپ مےٚ، اَڑیو دوٚپ درٛاو، اَڑیو دوٚپ ناو، یَتھ ووٚتھ واو بدلٕے ہو۔ اَڑیو دوٚپ درٛاو، اَڑیو دوٚپ ناو، یَتھ ووٚتھ واو بدلٕے ہو۔ شہرٕ گام ژۄپٲرۍ اوس یِہوٚے ٹاو ٹاو، یَتھ ووٚتھ واو بدلٕے ہو۔ شہرٕ گام ژۄپٲرۍ اوس یِہوٚے ٹاو ٹاو، یَتھ ووٚتھ واو بدلٕے ہو۔ اَڑیو دوٚپ درٛاو، اَڑیو دوٚپ ناو، یَتھ ووٚتھ واو بدلٕے ہو۔ بیٛاکھ دۄہ پیٚیہِ تن اَدٕ درُن، روزدار دَپان ٲسۍ غم نہٕ بَرُن۔ بیٛاکھ دۄہ پیٚیہِ تن اَدٕ درُن، روزدار دَپان ٲسۍ غم نہٕ بَرُن۔ ختم ٲسۍ بوٗزِتھ گژھان دُہٕلۍ کھاو، یَتھ ووٚتھ واو بدلٕے ہو۔ ختم ٲسۍ بوٗزِتھ گژھان دُہٕلۍ کھاو، یَتھ ووٚتھ واو بدلٕے ہو۔ اَڑیو دوٚپ درٛاو تہٕ اَڑیو دوٚپ ناو، یَتھ ووٚتھ واو بدلٕے ہو۔ فونن گٔمٕتۍ ٲسۍ لُکھ لٲرِتھ، فونن گٔمٕتۍ ٲسۍ لُکھ لٲرِتھ، اَنٮ۪س نہ جل جل کانٛہہ ژھٲرِتھ۔ فونن گٔمٕتۍ ٲسۍ لُکھ لٲرِتھ، اَنٮ۪س نہ کانٛہہ اکھ جل ژھٲرِتھ۔ فونن گٔمٕتۍ ٲسۍ لُکھ لٲرِتھ، اَنٮ۪س نہ کانٛہہ اکھ جل ژھٲرِتھ۔ کَن دٲرِتھ وۄتھِ بٕڈٕ ستہٕ زاو، یَتھ ووٚتھ واو بدلٕے ہو۔ کَن دٲرِتھ وۄتھِ بٕڈٕ ستہٕ زاو، یَتھ ووٚتھ واو بدلٕے ہو۔ یِمو دوٚپ، ہُمو دوٚپ، اَسہِ ہسا لوٚب۔ یِمو دوٚپ، ہُمو دوٚپ، اَسہِ ہسا لوٚب۔ تِمو دوٚپ، یِمو آسہِ بوٗزمُت گوٚب۔ یِمو دوٚپ، ہُمو دوٚپ، اَسہِ ہسا لوٚب۔ تِمو دوٚپ، یِمو آسہِ بوٗزمُت گوٚب۔ ژٔنٛدٕر۔ مسلس کھُر اَدٕ وارے آو، یَتھ ووٚتھ واو بدلٕے ہو۔ مسلس کھُر اَدٕ وارے آو، یَتھ ووٚتھ واو بدلٕے ہو۔ اَڑیو دوٚپ درٛاو تہٕ اَڑیو دوٚپ ناو، یَتھ ووٚتھ واو بدلٕے ہو۔ 3 بجہِ وقتِ سحر ییٚلہِ گوٚو، 3 بجہِ وقتِ سحر ییٚلہِ گوٚو، اَمہٕ کاک غمہٕ سۭتۍ بُتھِ وٲرۍ پیوٚو۔ 3 بجہِ وقتِ سحر ییٚلہِ گوٚو، اَمہٕ کاک غمہٕ سۭتۍ بُتھِ وٲرۍ پیوٚو۔ زَنہِ دوٚپُن زہرن وۄتھ سۄنٛدراو، یَتھ ووٚتھ واو بدلٕے ہو۔ زَنہِ دوٚپُن زہرن وۄتھ سۄنٛدراو، یَتھ ووٚتھ واو بدلٕے ہو۔ اَڑیو دوٚپ درٛاو تہٕ اَڑیو دوٚپ ناو، یَتھ ووٚتھ واو بدلٕے ہو۔ اَڑیو دوٚپ سیُن اَسہِ کالے کوٚر، اَڑیو دوٚپ اوٚن نَے اَسہِ ژۄچہِ ووٚر۔ اَڑیو دوٚپ سیُن اَسہِ کالے کوٚر، اَڑیو دوٚپ اوٚن نَے اَسہِ ژۄچہِ ووٚر۔ اَڑٮ۪ن ٲس شٲدۍ اَڑٮ۪ن پَشتاو، یَتھ ووٚتھ واو بدلٕے ہو۔ اَڑٮ۪ن ٲس شٲدۍ اَڑٮ۪ن پَشتاو، یَتھ ووٚتھ واو بدلٕے ہو۔ اَڑیو دوٚپ درٛاو تہٕ اَڑیو دوٚپ ناو، یَتھ ووٚتھ واو بدلٕے ہو۔ اَڑیو دوٚپ اوٚبُر چھُ، اَڑیو دوٚپ گرٛون، اَڑیو دوٚپ أنہِ ہُن بٕڈٕ کانٛہہ پرٛون۔ اَنہِ گَتہِ ژھٲنٛڈِتھ دِ سُہ پَنداو، یَتھ ووٚتھ واو بدلٕے ہو۔ شہرٕ گام ژۄپٲرۍ اوس یِہوٚے ٹاو ٹاو، یَتھ ووٚتھ واو بدلٕے ہو۔ اَڑیو دوٚپ 29، اَڑیو دوٚپ 30، اَڑیو دوٚپ 29، اَڑیو دوٚپ 30، اَڑیو دوٚپ پھیرٕ اوس گۄڈَے بوز ژٕ۔ اَڑیو دوٚپ 29، اَڑیو دوٚپ 30، اَڑیو دوٚپ پھیرٕ اوس گۄڈَے بوز ژٕ۔ اَڑیو دوٚپ نَیہِ پٮ۪ٹھ دۄہ گٔنٛزراو، یَتھ ووٚتھ واو بدلٕے ہو۔ اَڑیو دوٚپ نَیہِ پٮ۪ٹھ دۄہ گٔنٛزراو، یَتھ ووٚتھ واو بدلٕے ہو۔ شہرٕ گام ژۄپٲرۍ اوس یِہوٚے ٹاو ٹاو، یَتھ ووٚتھ واو بدلٕے ہو۔ راتس آیم لچھِ بٔدۍ فون، مظفر چون آیا کیٛاہ؟ راتس آیم لچھِ بٔدۍ فون، مظفر چون آیا کیٛاہ؟ 3:13 گٔے لُکھ کینٛہہ باو، یَتھ ووٚتھ واو بدلٕے ہو۔ 3:13 گٔے لُکھ کینٛہہ باو، یَتھ ووٚتھ واو بدلٕے ہو۔ اَڑیو دوٚپ درٛاو تہٕ اَڑیو دوٚپ ناو، یَتھ ووٚتھ واو بدلٕے ہو۔ شہرٕ گام ژۄپٲرۍ اوس یِہوٚے ٹاو ٹاو، یَتھ ووٚتھ واو بدلٕے ہو۔ شُکریہ۔ وۄمید چھِ زِ أزِچ ڈٲلۍ آسہِ تۄہہِ پسنٛد آمٕژ۔ عیٖد منٲیزیو سادگی سان، غریٖبن ہُنٛد تھٲیزیو خیال، فضوٗل خرچی کٔرۍزیو نہٕ کینٛہہ۔ بِہِو خۄدایس حوالہٕ، سمکھو برٛونٛہہ کُن بیٛاکھ نٔو ڈٲلۍ ہٮ۪تھ۔ شُکریہ۔